بسم اللہ الرحمن الرحیم۔ آز چھِ 10 جوٗن۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام۔ یہِ چھِ سیکنڈ ہافُک کلاس۔ Second half. سون کلاس چھُ ایٹتھ، سبجیکٹ چھُ کشمیری۔ اور ٹاپک چھِ اَتھ منٛز آز اَسہِ نستہِ پھُپھِچ، نستہِ پھُپھِچ۔ کِتاب کٔڑِو تُہۍ، پیج نمبر چھِ 76۔ آز یُس اَسہِ اَتھ منٛز لیسن پَرو، پٔتمہِ لَٹہِ آسیو تۄہہِ یاد، اَسہِ پَرے پٔتمہِ لَٹہِ یہِ ماچھِر تُلر، ماچھِ تُلر پٔر اَسہِ۔ تَتھ منٛز آسیو تۄہہِ یاد، ماچھَس مُتعلِق گٔے کَتھ، ماچھِ کٮ۪ن مٲہِرَن مُتعلِق گٔے کَتھ۔ اَکھ گٔے یٲگۍ ماچھرِ، بیٛاکھ گٔے سرکارَن وٕنکیٚنَس اَسہِ رۄپیہِ 10 کَماونہٕ خٲطرٕ بَنووُن اَکھ بوٚڑ بارٕ پروگرام اَکھ۔ واریاہ لوٗکھ چھِ تَتھ سۭتۍ کٲم کار کَران، رۄپیہِ 10 تہِ زینان، ماچھ تہِ لوٗکَن دِوان۔ آز پَرو أسۍ بیٛاکھ لیسن، اَتھ منٛز چھِ نستہِ پھُپھِچ اَمیُک ناو۔ پٮ۪ٹھ کِنۍ چھِ کینٛہہ الفاظ دِتھ، یِم گژھن اَسہِ پَرٕنۍ تہِ تَگٕنۍ۔ کٲشُر تہِ چھُ تھوڑا سانہِ خٲطرٕ مُشکِل گوٚمُت، کیٛازِ کِتابَے ٲس نہٕ کُنہِ اَسہِ سکوٗلَن منٛز۔ وۄنۍ آیہِ وارٕ وارٕ واپَس کِتاب، وۄنۍ چھِ أسۍ نَیہِ پٮ۪ٹھ شروٗع کَران۔ اَتھ منٛز چھِ شروٗعات کٮ۪ن کلاسَن منٛز چھِ اَسہِ حروٗفَن ہٕنٛز تعلیٖم، پَتہٕ وارٕ وارٕ وٕنکیٚنَس چھُ ٲٹھمہِ ہُنٛد کلاس، ٲٹھمہِ ہٕنٛدٮ۪ن بَچَن تۄہہِ چھُو واریاہ اَتھ منٛز برٛونٛہہ پٔکۍمٕتۍ، اس لیے گژھِ یہِ کِتاب اَصٕل پٲٹھۍ اَسہِ پَرٕنۍ تَگٕنۍ، پَتہٕ چھِ سَمجھٕنۍ تہِ، پَتہٕ گژھو أسۍ اَمہِ کٮ۪ن سوالَن، اَمہِ کٮ۪ن باقٕے چیٖزَن جواب تہِ ہٮ۪کَن دِتھ۔ یہِ سورُے گژھِ مُمکِن، ییٚلہِ أسۍ تھوڑا اوکُن توجہ دِمو، محنت کَرو۔ گۄڈٕنیُکُے لفظ چھُ اَتھ منٛز لیکھِتھ قٲفل۔ کٲشِر پٲٹھۍ چھِو تُہۍ یِتھ پٲٹھۍ تہِ وَنان، ہے، ژےٚ ہسا چھِ بَڑٕ قٲف، قٲفل، یَس قٲف آسہِ، کٲنٛسہِ کُن آسہِ نہٕ توجہ دِوان، پنٛنِسٕے قٲفَس سۭتۍ آسہِ بِہِتھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ لیکھِتھ حٲل۔ یِتھ پٲٹھۍ چھُنہٕ اَسہِ سَمٕجھ یِوان کہِ أمۍ کیٛاہ لیوٚکھمُت یہِ۔ کٲشِر پٲٹھۍ ییٚلہِ أسۍ کَتھ چھِ وَنان، أسۍ چھِ وَنان کٲنٛسہِ، ہے، ژےٚ ما چھی حٲل کٲم کَرنَس؟ سُے حٲل چھُ اَتَتھ لیکھِتھ۔ یِتھَے پٲٹھۍ چھُ لیکھِتھ اَتَتھ بہوال۔ یہِ چھُنہٕ یِوان یَتَتھ سَمٕجھ کینٛہہ، مگر ییٚلہِ أسۍ پانہٕ ؤنۍ اَکھ أکِس سۭتۍ کَران چھِ، أسۍ چھِ دَپان، ہے، ژےٚ چھُے گوٚمُت بیٚہنَس عادت، کایِل کٲشِر پٲٹھۍ۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ لفظ لیکھِتھ ژَکھ۔ اکثر چھِ أسۍ وَنان، ہے، ژےٚ ما کھٔژٕے ژَکھ؟ یا اگر ژَکھ ٲیی تہٕ تیٚلہِ گٔژھی یِتھ پٲٹھۍ۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ اَتٮ۪تھ فی۔ فی الحال چھِ أسۍ لیکھان کُنہِ ساتہٕ۔ تُہٕنٛزِ کِتابہِ منٛز چھُ یِمَن الفاظن ہُنٛد آسان کُنہِ جایہِ پٔتۍ کِنۍ معنی تہِ دِتھ۔ اگر کُنہِ ساتہٕ شک روزِ، اَتھ فی چھِ أمۍ کِتابہِ منٛز تہِ لیوٚکھمُت شک۔ مےٚ پیوٚو، أسۍ چھِ وَنان کٲشِر پٲٹھۍ کُنہِ ساتہٕ، ہے، مےٚ پیوٚو اَتھ منٛز فی۔ فی گوٚو شک۔ یِم چھِ کٲشِر، یِم لفظ چھِ أسۍ أڑۍ ژھٕنمٕتۍ ہۄردٕ حِصہٕ مٔشرٲوتھٕے۔ أسۍ چھِ وَنان شک سیوٚدُے، شک چھُ اصلی اردو لفظ، اس میں شک نہیں۔ کٲشُر لفظ چھُ فی، مےٚ پیوٚو فی۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ فرٛاٹھ۔ أسۍ چھِ وَنان کُنہِ ساتہٕ، ہے، زٔمیٖنَس ہا گٔمٕژ فرٛاٹھ، سُہ اَڑٕ گژھُن۔ بیٛاکھ لیکھِس اَتھ منٛز تھپہٕ تھار۔ تھپہِ۔ أسۍ چھِ وَنان کُنہِ ساتہٕ، ہے، أمۍ ہا نیوٗ مےٚ تھپہِ۔ سُے چھُ لیکھِتھ یَتَتھ، تھپہِ تھار۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ، وٕچھتو، یہِ گژھیو تۄہہِ تَگُن پَرُن۔ کیٛاہ لیکھِتھ یہِ؟ یہِ چھُ لیکھِتھ پُرن، پُرن۔ ییٚلہِ کانٛہہ پَرِ اَتھ پَرُن، کانٛہہ پَرِ بیٚیہِ کینٛہہ، أسۍ چھِ وَنان کٲشِر پٲٹھۍ، یو، أمِس نہ چھُنہٕ پُرن تہِ بِچٲرِس۔ پُرن گوٚو سُہ جاے، یَتھ جایہِ اِنسان مکان بَناوان چھِ۔ یہِ چھُ پُرن لیکھِتھ۔ یِمَن لفظن دِمو بیٚیہِ اَکھ تعلیٖم، تاکہِ تۄہہِ روزیو اَصٕل پٲٹھۍ یاد یہِ۔ تۄہہِ تَگیو پَرُن، بیٚیہِ تَگیو یِہُنٛد معنی تہِ۔ قٲفل چھُ گۄڈٕنیُک لفظ۔ کِتاب تھٲیِو برٛونٛہہ کَنہِ۔ یہِ کیٛاہ چھِ اَتھ پیجَس پٮ۪ٹھ؟ 76 پٮ۪ٹھ چھِ یہِ۔ پٮ۪ٹھ کَنہِ چھِ لیکھِتھ نستہِ پھُپھٕچ، قٲفل، حٲل۔ وۄنۍ ووٚن مےٚ قٲفل گوٚو قٲفٕے یَس آسہِ، حٲل گوٚو یَس نہٕ حٲل آسہِ۔ بہوال گوٚو یَس بیٚہنَس عادت آسہِ، ژکھ کھسٕنۍ، شرارت کھسُن۔ فی گوٚو یَس شک آسہِ، فراٹھ گٔے سُہ فراٹھ زٔمیٖنَس گژھٕنۍ، تھپہِ تھار گوٚو تھپھ تھپھ کَرٕنۍ۔ پُرن، یہِ لفظ تھٲیزیو بَڑٕ اَصٕل پٲٹھۍ یاد، یہِ چھُ لیکھِتھ پُرن۔ پُرن گٔے سُہ زٔمیٖن یَتھ جایہِ اِنسان پَنُن مکان بَناوان چھِ۔ بۄنہٕ کَنہِ پَرو أسۍ یہِ۔ یِم ٲسۍ بارٕنۍ جورا۔ وارٕ وٕچھزیو کِتاب کُن اَصٕل پٲٹھۍ۔ یہِ چھُنہٕ اَسہِ تَگان سہل سہل پَرُن کینٛہہ۔ کیٛاہ چھُ لیکھِتھ؟ گۄڈٕنیُکُے سٮ۪نٹٮ۪نٕس، یِم ٲسۍ بارٕنۍ جورا۔ دَپان بٲے بارٕنۍ زٕ ٲسۍ۔ أکِس اوس حبہٕ تہٕ بیٚیِس نبہٕ۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ دَپان أکِس بٲیِس کیٛاہ اوس ناو؟ حبہٕ۔ بیٚکِس کیٛاہ اوس ناو؟ نبہٕ۔ بَڑٕ بہتریٖن چھِ ناو زٕ۔ نبہٕ اوس سیٚدٕ ہول تہٕ قٲفِل۔ گوٚو یِمو منٛز یُس یہِ وۄڈٕ ہول اوس، سُہ کُس اوس؟ نبہٕ۔ أکہِ یہِ۔ نبہٕ اوس قٲفِل، حبہٕ اوس ٹھیٖک۔ سُہ اوس عجیٖب مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ وٕچھ، بَڑٕ کٲشِر لفظ چھِ اَتھ منٛز بَڑٕ بہتریٖن۔ سُہ اوس عجیٖب مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ چھُنہ آسان، اَپٲرۍ آسان، أسۍ چھِ وَنان یِتھ پٲٹھۍ، وٕچھ ٹوٗپۍ کیٛاہ چھَس تھٲومٕژ ۂج، گَرِ چھَس تٔمِس شِکَس تہِ۔ حبہٕ اوس زیٖرَکھ تہٕ جَکھَن وول۔ أکہِ یہِ کیٛاہ اوس؟ یہِ اوس زیٖرَکھ، یعنی بَڑٕ دِماغ دار اِنسان۔ بَڑٕ اَصٕل اِنسان، محنت کش اِنسان اوس یہِ حبہٕ۔ گَرَس منٛز اوسُکھ دۄہَے دَنٛدٕ وَزُن آسان۔ وٕچھ تہِ کیٛاہ چھِ وَنان یہِ۔ أسۍ چھِنہٕ زٕہٕنۍ تہِ یِتھۍ لفظ، یہِ چھُ اَسہِ ژھُنمُت مُشرٲوتھٕے۔ دَنٛدٕ وَزُن گٔے لَڑٲے، لَڑٲے آسان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کَتھَے مانان۔ یہِ قٲفِل، یہِ اوس نہٕ أمۍ سٕنٛز کانٛہہ کَتھ مانان۔ ٲخٕر پیوٚوُکھ بیوٚن بیوٚن نیرُن۔ آز چھُ سَمجھُن سہل۔ یُتھُے گَرٕ یِم نیٚبرِم زَنہِ واتان چھِ، بٲے بارٕنۍ زٕ چھِ آسان أکسٕے ماجہِ ہٕنٛدۍ اولاد، تِم چھِ پَتہٕ کوٚت واتان؟ بیوٚن بیوٚن واتان، بیوٚن بیوٚن، الگ الگ بیٚہوان۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گَرٕ کَرنہِ۔ أکہِ یہِ، یُس یہِ اَتھ منٛز محنت کش اوس، یہِ لوٚگ اَصٕل پٲٹھۍ محنت کَرنہِ، گَرَس واتنہِ۔ اما پوٚز نبس وول شِکسن نال۔ نٔمِس وول شِکسن، کیٛازِ؟ یُس نہٕ محنت کرِ کینٛہہ، مشقت کرِ کینٛہہ، أکِس بیٚکِس بکار یی کینٛہہ، تہٕ اَتھ چھِ آسان شِکس ڈٮ۪کس مٔڑتھٕے۔ ییٚلہِ وُٹھن مۄتھن سُمبہٕ انِم، دپان دیُتُن وُٹھن پُٹھن پھشا، یہِ شِکس لت چھِ آسان بس موٚتھُکھ کُلۍ موٗلا وُلۍ موٗلا، گرِ نہٕ آسان کُنہِ کینٛہہ تہٕ درٛاو۔ تہٕ بٹیوس نہٕ تہٕ گوٚو أکِس خۄجس نِش۔ دپان أمِس بٹیو نہٕ کیٛاہ؟ انِم تہِ۔ وُٹھن اوس سُہ موٚتمُت یہِ موٗل ووٗل، مگر انِم تہِ بٹیوس نہٕ کُنہِ جایہِ۔ یہِ کیٛازِ محنت ما اوس کران؟ قٲفِل اوس، بہوال اوس۔ تہٕ گوٚو أکِس خۄجس نِش۔ دوٚپنَس، "خۄجہِ صٲب، شوٹھ رَٹتَن طلبَس۔ مےٚ رَٹتہٕ طلبَس، یعنی بہٕ کَرٕ ہا چٲنۍ کٲم، مےٚ دِتہٕ کینٛہہ مٔزوٗرۍ۔ خدمتھا کَرٕہاے، خدمتھا"، یہِ چھِ لیکھِتھ خدمتھا، یہِ وٕچھزیو۔ یہِ۔ خدمتھا کَرٕہاے۔ کَس ووٚنُن؟ أکِس خۄجَس۔ خۄجَن دوٚپُس، "مےٚ چھِ مۄہنیوٗ ضروٗرتھٕے، مگر مےٚ گژھِ سُہ مۄہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژَکھ کھسہِ۔ مےٚ گژھِ سُہ مۄہنیوٗ آسُن، یَس نہٕ زانٛہہ، ییٚمہِ ساتہٕ ژَکھ کھسٮ۪س، تَمہِ ساتہٕ ژَٹَس بہٕ نَس۔ اگر میٛٲنِس مۄہنِوِس کُنہِ ساتہٕ ژَکھ کھٔژ، میون شرط چھُ یہِ، بہٕ ژَٹَس نَس۔" نَبَن دوٚپُس، أمۍ نَبَن ووٚنُس أمۍ قٲفلَن، "مےٚ حض چھُ یہِ شرط منظوٗر۔" خۄجَن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نَبہٕ مۄہنیوٗ گَرِ گَرٕ کَرنہِ۔ بیوٗٹھ وۄنۍ نَبہٕ خۄجَس نِش مۄہنیوٗ کَرنہِ۔ پگاہ درٛاو نَبہٕ داند جورا ہٮ۪تھ زٔمیٖن واینہِ۔ درٛاو داند ہُڑ ہٮ۪تھ۔ شامَن آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛووُن لَر۔ کیٛاہ ترٛووُن؟ لَر۔ دَم کوٚڑُن۔ بِچٲرِس ہٲل ما ٲسٕس؟ أمِس ٲس نہٕ ہٲل محنتَس کینٛہہ۔ ییٚلہِ وۄنۍ اچانک پیوٚوُس کامہِ پہرا تہٕ پیوٚو ژھیٚنِتھ۔ ژَکہِ اوس نا بہوال، دَپان یہِ اوس نا بِہل۔ اَوٕ سببہٕ اوسُس انٛگ انٛگ دُکان، سورُے نرِ زنٛگ آسس دَگے دَگ۔ پگاہ ییٚلہِ داند ہٮ۪تھ بیٚیہِ درٛاو، خۄجَن دوٚپُس، دوٚیمہِ دۄہ ووٚننَس خۄجَن، "شامَن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورَے۔"